یہِ اللہ تعالیٰ سوزِ ہیٚرِ رِزقہِ وٲفِر سوزِ پتہٕ۔ یِتھے پٲٹھۍ ییٚمِس پرٛژھنہٕ، ییٚمۍ ییٚتہِ صحیح آسہِ کوٚرمُت، ییٚمہِ مقصد خٲطرٕ آو دُنیاہَس منٛز، ییٚتہِ مقصد خٲطرٕ کیٛاہ چھُس دُنیاہَس منٛز؟ ژٕ پرزناوُن خدا، ژٕ پرزناوُن رسوٗلِ خدا۔ یہِ چھُ تانۍ دُنیاہَس منٛز یِنُک مقصد۔ اور پتہٕ کَڑا تٔتھۍ رنٛگَس منٛز یہِ رنٛگنہٕ، یَتھ اعمال چھِ وَنان۔ پتہٕ ییٚلہِ تور واتہِ، ییٚمہِ ساتہٕ ترٛٮ۪ن سوالن یی جواب دِنہٕ، نکیر منکر کڑنس ڈیکس مۄنۍ، یُتھُے راتھ ژےٚ نیٚچوِس کٔڑٕتھ مۄنۍ، تٔمۍ ژھُنے سورُے سامان تورٕ۔ أمِس دَپان، "ژٕ بیٚہہ باغس منٛز، یہِ گوٚو وۄنۍ جنتس منٛز ژےٚ نیرُن۔" کینٛہہ گٔے صاحبو چانے ویرے، کینٛہہ گٔے زیرے اَکہِ گُمراہ، کینٛژھن قبر پوش زن شیرے، کینٛژھن قبر سیاہ چاہ۔ وۄنۍ چھُ گوٚمُت یورٕ، أمۍ حظ چھُ مال تہِ کوٚرمُت برباد۔ شیطان سٕنٛدٮ۪ن اڈن پٮ۪ٹھ، نفسٲنی خواہشاتن پٮ۪ٹھ۔ أمۍ حظ چھُ وقت تہِ کوٚرمُت برباد، جوٲنی تہِ کٔرمٕژ برباد، مال تہِ کوٚرمُت برباد۔ تٔمِس دَپان، "اچھا، وۄنۍ گٔے ژےٚ کٲم کَرٕنۍ، زٲلِو یَتھ قبرِ نار۔" کیٛاہ زٲلِو؟ یَتھ قبرِ زٲلِو۔ أمِس چھُ ناراض خدا، أمِس چھُ ناراض رسول، أمِس زٲلِو وۄنۍ قبرِ نار۔ یُتُے یوت نہٕ، بیٚیہِ أنیُن قبر، أنیُن یورٕ، یورٕ تہِ أنیُن قبر، یوٗت فر یوٗت أنیُن چیٖرِتھ۔ حضوٗرو ژھٕنۍ پنٕنۍ انگُشتانہِ مبارک بیٚیِس انگُشتانہِ، فرمووُکھ، یِتھ پٲٹھۍ اژن لرٕ کانہِ اکھ أکِس منٛز۔ أمۍ مال دِژے ژےٚ، جان دِژے، وقت دِژے، ژےٚ کیٛاہ کوٚرُتھ؟ ژےٚ ٲسٕے پتہ ژےٚ یی نہٕ پرٛژھنہٕ، ییٚلہِ ژٕ پرٛژھان اوسُکھ گرِ نیٚچوِس، اَسہِ تَگہِ نا ژےٚ پرٛژھُن، مےٚ اوسُے نا ژےٚ ووٚنمُت، اورٕ یُس یہِ حساب چھُے ژےٚ دیُن۔ بزرگو دوستو، اکھ گوٚو ایٖمانہِ موجوٗد، بیٛاکھ گوٚو ایٖمانہِ مطلوٗب۔ ژےٚ چھُیا تیوٗت ایٖمان، ییٚمہِ سۭتۍ ژےٚ خدا کرہن رٲضی، رسوٗلِ خدا کرہن رٲضی؟ موتہٕ وِزِ کیٛاہ چھِ اَتھ وَنان، بشارت دِنے 500 فرشتہٕ۔ قبر بنہِ چٲنۍ جنتُک باغ، یوٗت چھُیا ژےٚ ایٖمان؟ تَتہِ چلن نہٕ یِم چاپلوٗسی منطق، نہ چلہِ مُلک، نہ مال، نہ عہدٕ، نہ ڈگری، نہ تخت، نہ تاج، نہ سۄن تہٕ نہ لَگہِ تَتہِ تَلہِ تہِ رۄپھ۔ تَتہِ چلہِ تی، ییٚمہِ خٲطرٕ أسۍ دُنیاہَس منٛز سوزناے اللہ تعالیٰ ہن مالہٕ ہن ہٮ۪تھ، جانہٕ ہن ہٮ۪تھ، وقتہٕ ہن ہٮ۪تھ۔ یہِ چھُنہٕ پانے خرٕچ کَرُن۔ یہِ چھُ آسان پُلیٖس افسرس چھُ آسان ییٚتہِ نا ریوالور، چھُس نا آسان؟ چھُس نا آسان؟ تُہۍ زَن چھِو نہٕ اورٕ وَنٲنی۔ گاڑِ ہِنٛد چھَس نا آسان؟ ٹیلی فون ہُنٛد چھُس نا آسان؟ چپرٲسۍ۔ کَمہِ خٲطرٕ؟ کَمہِ؟ اَکہِ مقصدٕ خٲطرٕ۔ سُہ تُلہِ ہا یِم اَندا دۄن چلاوِ ہا گوٗلۍ، تٔمِس چھِ شامَس منٛز کارتوٗسَن حِساب دیُن۔ ژےٚ ییٖتۍ کارتوٗس ٲسی وَن حِساب کَتہِ؟ سُہ ژھٕنہِ ہا پانَے۔ شُرٮ۪ن سارِ ہا پَتہٕ نہ یہِ ہووُر تہٕ بیٚیہِ کیٛاہ چھِ وَنان کیٛاہ مدرس۔ زَنانہِ آسہِ ہا ترٛاوان کیٛاہ چھِ وَنان، ہَتَے گژھِ ہا، کھسہِ یَتھ گاڑِ۔ اَمہِ خٲطرٕ چھَنہٕ گٲڑۍ آمٕژ۔ اسے پوچھ لیا جائے گا۔ یہ اتنا، ژےٚ اوسُے لا اینڈ آرڈر مینٹین کَرُن۔